السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ پوٗرٕ اُمید تُہۍ میٲنۍ بٲے ٲسِو سٲلِم ٹھیٖک۔ خۄدا صٲب تھٲینو تُہۍ خۄش تہٕ خۄشحال ہر ہمیشہٕ۔ دوٗد پتھرِ پٮ۪ٹھ چھِ لۄکٕٹ اکھ ویڈیو کلپ اکھ آمٕژ۔ وننہٕ چھِ یِوان اتھ ویڈیو کلپہِ منٛز ہسا چھِ أکِس جنگلس منٛز اکھ غار، یعنی کہِ گۄپھ اکھ لبنہٕ آمٕژ۔ یُس گۄپھ ہسا ییٖژ سٲنۍ چھِ، اتھ ہسا چھِ برابر رٮ۪تس رز اکھ وٕچھمٕژ، یتھ رزِ بۄن کنہِ پتہٕ کٔنۍ اکھ لگٲومٕژ چھِکھ۔ سُہ کٔنۍ چھِکھ ترٲومٕژ اتھ گۄپھِ منٛز، مگر اتھ ہسا چھِنہٕ توتہِ تہِ نہٕ وونت آمُت ٹوٹل تہِ کِہیٖنۍ۔ بیٚیہِ چھِ وننہٕ یِوان، اگر ہسا اتھ منٛز کٔنۍ یا کانٛہہ تہِ چیٖز دِمو دٲرِتھ، پتہٕ چھِ اتہِ الگٕے اکھ ساوُنٛڈ اکھ نیران۔ گۄڈٕ وٕچھِو تُہۍ یہِ ویڈیو کلپ، پتہٕ کرو اتھ بارس منٛز تمہِ مزید بیٚیہِ کتھ۔ یُس تُہۍ یہِ وٕنکیٚنس یہِ غار چھِو وٕچھان، ییٚتہِ کٮ۪ن لُکن ہُنٛد ونُن چھُ، یہِ حظ پیٚیہِ اکہِ وقتہٕ ترٛٹھ۔ تمہِ ترٛٹہِ کہِ وجہ سۭتۍ چھُ یہِ یوٗتاہ سوٚن زِ ییٚتہِ کیو لوٗکو وٕچھمٕژ برابر 1.5 رٮ۪تس حظ رز، گاسوٗ رز۔ تمہِ پتہٕ چھکھ اتھ منٛز ترٲومٕژ۔ تہٕ تِہُنٛد ونُن چھُ، سُہ تہِ آیہِ نہٕ وانتہِ کِہیٖنۍ۔ تتھ چھکھ بۄنہٕ کٔنۍ گٔنڈمٕژ، پتہٕ ترٲومٕژ۔ دپان تِہُنٛد ونُن چھُ، سُہ تہِ حظ آیہِ نہٕ وانتہِ کِہیٖنۍ۔ بیٚیہِ چھِ یتھ بیٛاکھ اکھ حٲدثہٕ ییٚتہِ گژھان۔ اگر یتھ کٔنۍ ترٛاوو منٛز، یہِ چھُ اورٕ ساوُنٛڈ حظ دِوان۔ تہٕ چلو، أسۍ ہاوو تۄہہِ، کُس ساوُنٛڈ چھُ اورٕ گژھان۔ تہٕ یہِ چھُ دۄدٕ پتھرِ پٮ۪ٹھ کَنٮ۪تھ حظ، یتھ پہاڑس منٛز چھُ یہِ۔ یہِ چھُ یہِ پہاڑ، یتھ چھِ یپٲرۍ کھسان یہِ وتھ۔ یورٕ چھِ ہیٚرِ یِوان ڈسکسن، تہٕ یپٲرۍ چھِ کھسان یہِ وتھ۔ تَمہِ پتہٕ یُتھُے تُہۍ یِوان چھِو، یہِ أکمِس نہٕ، دوٚیمِس نہٕ، ترٛیٚیمِس نہٕ، ژوٗرمِس نہٕ، پٲنٛژمِس موڑس منٛز چھِ یِوان یہِ غار حظ۔ بوٗزوٕ حظ تۄہہِ پانہٕ تہِ آواز؟ اگر کٔنۍ چھِ لگاوان، بوٗزوٕ حظ تۄہہِ آواز؟ آواز ہِش چھِ اورٕ گژھان۔ تہٕ یہِ چھُ اللہ تعالیٰ سٕنٛدۍ آسان کینٛہہ راز، یِم حظ اَسہِ لُکن چھِنہٕ آسان پتہ کِہیٖنۍ، تہٕ یِتھٮ۪ن جاین نِش گژھِ تھوڑا پنُن پان تھاوُن محفوٗظ۔ چلو، وٕچھِو تُہۍ یہِ ویڈیو کلپ، کیٛاہ چھِو تُہۍ اتھ ویڈیو کلپہِ ہٕنٛدِس بارس منٛز ونان؟ کومنٹ سیکشنس منٛز ؤنۍزیو مےٚ ضروٗر۔ بیٚیہِ اگر میٲنۍ بٲے یتھ چینلہِ پٮ۪ٹھ نٔوۍ چھِو، یہِ چینل کٔرۍزیو سبسکرایب، ویڈیو کٔرۍزیو شیئر، لایک کٔرۍزیو، بیٚیہِ دبٲیزیو بیل آیکن ضروٗری، سُہ تھٲیزیو آلس پٮ۪ٹھ۔ تیٚلہِ بِہِو رۄبس حوالہٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔